کیٛاہ خلفائے ثلاثہ ما چھا کانٛہہ؟ یعنی کیٛاہ حضرت ابو بکر چھا، حضرت عمر چھا، حضرت عثمان چھا، کِنہٕ حضرت علی چھِ، کِنہٕ حضرت فاطمہ زہرا، کِنہٕ حضرت عائشہ؟ مسلم، بخاری، احمد بن حنبل، ابن ماجہ، ترمذی، نسائی، ابن حبان، ابو بکر بزاز، ابو یعلی موصلی، محمد بن جریر طبری، ابو القاسم طبرانی، حاکم نیشاپوری، ابن مردودیہ، ابو نعیم اصفہانی، ابو بکر خطیب بغدادی، ابن عبد البر اندلسی۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیغمبر خدا صلی اللہ علیہ وآلہ وسلمس پتہٕ دُنیاہس منٛز، عالم بشریتس منٛز کُس چھُ ساروی کھۄتہٕ افضل تریٖن، اعلیٰ تریٖن، اتقا تریٖن، اعلم تریٖن، اشجع تریٖن شخص یتھ عالم بشریتس منٛز؟ کیٛاہ خلفائے ثلاثہ ما چھا کانٛہہ؟ یعنی کیٛاہ حضرت ابو بکر چھا، حضرت عمر چھا، حضرت عثمان چھا، کِنہٕ حضرت علی چھِ، کِنہٕ حضرت فاطمہ زہرا، کِنہٕ حضرت عائشہ؟ کُس چھُ پیغمبر صلی اللہ علیہ وآلہ وسلمس پتہٕ؟ اتھ چھِ علماہو دِتمٕتۍ مختلف جوابات، خود پیغمبر خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدِ ذٔریعہٕ، خود قرآن کہِ ذٔریعہٕ۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ کہِ أسۍ ہٮ۪کو نہٕ پانہٕ ؤنِتھ، مثال کے طور، مےٚ چھُ گژھان خۄش یہِ نفر چھُ تہٕ لہذا یِہوٚے چھُ، ہُمِس گوٚو خۄش ہُہ نفر چھُ تہٕ یِہوٚے چھُ۔ نہ، بلکہِ أسۍ وٕچھو قرآن کیٛاہ چھُ وَنان، أسۍ وٕچھو کہِ احادیث کیٛاہ چھِ وَنان، بیٚیہِ تِم احادیث یِم زَن معتبر چھِ، یِم ایتھنٹِک چھِ، خود اہل سنتن منٛز تہِ، خود اہل تشیعن منٛز تہِ۔ تُہنٛدِس خدمتس منٛز کرٕ بہٕ یہِ بیان کہِ مولا علی علیہ السلام ہسا چھُ پیغمبر صلی اللہ علیہ وآلہ وسلمس پتہٕ عالم بشریت منٛز ساروی کھۄتہٕ اعلم تریٖن، ساروی کھۄتہٕ اصدق تریٖن، ساروی کھۄتہٕ اشجع تریٖن، ساروی کھۄتہٕ افضل تریٖن شخص پیغمبر خدا صلی اللہ علیہ وآلہ وسلمس پتہٕ۔ اَمِکۍ احادیث چھِ واریاہ، أسۍ ہٮ۪کو نہٕ یِم منحصر کٔرِتھ کِہیٖنۍ۔ مثال دَپو، اَکھ حدیث چھُ، 10 حدیث چھِ، 20 حدیث چھِ، نہ، بے شُمار احادیث چھِ۔ تِمو منٛز چھُ اَکھ یہِ، یُس بہٕ تُہنٛدِس خدمتس منٛز کَرٕ بیان، سُہ گوٚو حدیث منزلت۔ حدیث منزلت چھِ یہِ کہِ، یا علی، الا ترضى ان تكون مني بمنزلة هارون من موسى الا انه لا نبي بعدي۔ یا علی علیہ السلام، ژٕ چھُکھ نہٕ اَتھ منٛز رٲضی کہِ ژےٚ چھے مےٚ سۭتۍ سۄے نسبت یۄس موسیٰ علیہ السلامس ٲس ہارونس سۭتۍ، یۄس ہارونس ٲس موسیٰ علیہ السلامس سۭتۍ۔ وۄنۍ چھُ اَسہِ وٕچھُن کہِ ہارونس کۄس نسبت ٲس موسیٰ علیہ السلامس سۭتۍ، موسیٰ ہس کۄس نسبت ٲس ہارون علیہ السلامس سۭتۍ۔ گۄڈٕنیتھ یہِ کہِ حضرت ہارون اوس خلیفہٕ حضرت موسیٰ علیہ السلام سُنٛد، حضرت ہارون اوس پیغمبر، حضرت ہارون اوس صادق، حضرت ہارون علیہ السلام اوس محافظ شریعت موسیٰ علیہ السلام، اور حضرت ہارون علیہ السلام اوس خلیفہٕ ییٚمہِ سُنٛد، لہذا افضل تریٖن شخص اوس اَمہِ اُمتُک۔ أسۍ ییٚمہِ ساتہٕ چھِ وٕچھان یہِ اکھ حدیث، کہِ یَتھ أسۍ وَنان چھِ حدیث منزلت، یہِ چھُ اہل سنت چٮ۪ن معتبر کِتابن منٛز آمُت، تقریباً چھُ 20 کھۄتہٕ زیادٕ کِتابن منٛز یہِ آمُت۔ بیٚیہِ اَمِکۍ یِم زَن راوی چھِ، تِم تہِ چھِ واریاہ مُختٔلِف، واریاہو راویو چھِ یہِ رِوایت کٔرمٕژ بیان۔ لہذا کینٛہہ احادیث کَرو یِمَے تُہٕنٛدِس خدمتَس منٛز عرض کہِ یِہوٚے حدیث منزلت یُس زَن چھِ مُختٔلِف طرقو سانتھن، بیٚیہِ محتوا چھِ سارنٕے ہُنٛد کُنُے، موضوع چھُ سارنٕے ہُنٛد کُنُے، یعنی منزلتٕے چھِ پیغمبر خدا صلی اللہ علیہ وآلہ وسلمس تہٕ علی علیہ السلامس درمیان۔ لیکن یِمن منٛز چھِ أسۍ وٕچھان چھِ کُنہِ ساتہٕ چھُ مثال مخاطب علی علیہ السلام، کُنہِ ساتہٕ چھُ کانٛہہ نفر نقل کران کہِ پیغمبر صٲبن ہسا یِتھ کٔنۍ ووٚنو۔ اَمہِ منٛز کرو کینٛہہ تُہنٛدِس خدمتس منٛز بیان۔ قال لعلی، پیغمبر خدا صلی اللہ علیہ وسلم ووٚن علی علیہ السلامس متعلق، اما ترضى ان تكون مني بمنزلة هارون من موسى۔ اَمہِ پتہٕ وَنہٕ بہٕ کہِ کٕمن کٕمن کِتابن منٛز چھُ یہِ آمُت۔ اما ترضى ان تكون مني بمنزلة هارون من موسى، او ما ترضى ان تكون مني بمنزلة هارون من موسى۔ ترٛیٚیِم، الا ترضى ان تكون مني بمنزلة هارون من موسى، انت مني بمنزلة هارون من موسى، انك مني بمنزلة هارون من موسى۔ اَمہِ ورٲے چھِ ابن عباس چھُ کران نقل کہِ پیغمبر خدا صلی اللہ علیہ وسلم ہسا فرمو، هذا علي، هذا علي، لحمهم لحمي ودمهم دمي، فهو مني بمنزلة هارون من موسى، ألا ترضى أن تكون مني بمنزلة هارون من موسى؟ علي مني بمنزلة هارون من موسى، أما ترضى أن تنزل مني بمنزلة هارون من موسى؟ هو مني بمنزلة هارون من موسى، أفلا ترضى أن تكون مني بمنزلة هارون من موسى؟ ألم ترضى أن تكون مني بمنزلة هارون من موسى؟ إنه مني بمنزلة هارون من موسى، أما ترضى يا علي أن تكون مني بمنزلة هارون من موسى؟ يا علي، ألا ترضى أن تكون مني بمنزلة هارون من موسى؟ یِمن ہُنٛد سارنٕے محتوا موضوع چھُ یِمن منٛز کُنُے، یعنی یہِ کہِ پیغمبر خدا صلی اللہ علیہ وآلہ وسلم چھِ وَنان، یا علی، ژےٚ تہٕ مےٚ درمیان چھِ سۄے نسبت یۄس موسیٰ و ہارونس درمیان چھِ۔ لہذا اَمِکۍ رٲوی یِم زَن چھِ خود امیر المؤمنین، عبداللہ ابن مسعود، سعد ابن ابی وقاص، عمر ابن الخطاب، ابو سعید خدری، براء بن عازب، جابر بن سمرہ، ابو ہریرہ، زید بن ارقم، انس بن مالک، ابو ایوب انصاری، عقیل بن ابو طالب، معاویہ۔ امہِ ورٲے تہِ چھِ باقٕے، مثال حضرت فاطمہ زہرا سلام اللہ علیہا چھِ، تِمو چھِ یہِ کٔرمٕژ یہِ، اسما بنت عمیس چھُ، ام سلمہ چھِ۔ امہِ ورٲے کٕمو نفرو چھُ پننٮ۪ن کِتابن منٛز اوٚنمُت، کٕمو نفرو چھُ یہِ بیٚیہِ روایت کٔرمٕژ؟ مسلم، بخاری، احمد بن حنبل، ابن ماجہ، ترمذی، نسائی، ابن حبان، ابو بکر بزاز، ابو یعلی موصلی، محمد بن جریر طبری، ابو القاسم طبرانی، حاکم نیشاپوری، ابن مردودیہ، ابو نعیم اصفہانی، ابو بکر خطیب بغدادی، ابن عبد البر اندلسی، بغوی، ابن عساکر، فخر الدین الرازی، ابن اثیر، نووی، ابن سید الناس، ابن کثیر دمشقی، خطیب بغدادی، ابن حجر عسقلانی، جلال الدین السیوطی، ابن حجر مکی، ولی اللہ دہلوی۔ امہِ ورٲے تہِ چھِ یہِ واریاہو یہِ حدیث کوٚرمُت بیان۔ لہذا امہِ حدیث نِش کہِ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یہِ کثرت سان چھُ یہِ حدیث آمُت بیان کرنہٕ، خود ایتھنٹِک کِتابن منٛز چھِ، بخاری مسلمس منٛز آسُن چھُ کٲفی، تِکیازِ اہل سنت یِمن درمیان چھُ یِہے کہِ اصح تریٖن کِتاب یِم زن چھِ قرآنس پتن، سُہ گٔے بخاری تہٕ مسلم، صحیح مسلم تہٕ صحیح بخاری۔ لہذا یِمن دۄن کِتابن منٛز تہِ چھُ یہِ۔ یِژھ منزلت چھنہٕ کٲنٛسے متعلق ؤنمٕتۍ پیغمبر خدا صلی اللہ علیہ وآلہ وسلم سوائے امیر المؤمنین علیہ الصلوۃ والسلامس خٲطرٕ۔ لہذا ییٚمہِ ساتہٕ أسۍ وَنو کہِ کانٛہہ نفر چھُ پیغمبر خدا صلی اللہ علیہ وسلمس پتن عالمِ بشریتس منٛز ساروی کھۄتہٕ افضل تریٖن، اَسہِ گژھِ تَتھ خٲطرٕ دٔلیٖل آسٕنۍ۔ دٔلیٖل چھِ زٕ، یا چھُ قرآن، یا چھُ سُنت نبی، پیغمبر خدا صلی اللہ علیہ وسلم سُنت، تِہنٛدۍ اقوال، تِہُنٛد تقریر، تِہُنٛد فعل، تِہُنٛد قول۔ لہذا أسۍ چھِ وٕچھان کہِ پیغمبر خدا صلی اللہ علیہ وآلہ وسلمس پتن خود پیغمبر خدا صلی اللہ علیہ وسلم معرفی کرناوان، لہذا یِہے ذٔریعہٕ۔ امہِ ورٲے چھِ حدیث ثقلین چھِ، بہرحال خبر کۭتیاہ حدیث چھِ تِم، یِمن ہُنٛد گِنتی ہٮ۪کو نہٕ أسۍ کٔرِتھ کِہیٖنۍ نہٕ، خود یہِ معتبر کِتابن منٛز آمُت اہلِ سُنتن منٛز۔ بیٚیہِ وٕچھِو تۄہہِ کہِ یِمو منٛز چھنہٕ کٕہٕنۍ تہِ شیعن ہٕنٛز کِتاب، یِم تمام کِتاب چھِ اہلِ سُنتن ہٕنٛز، یِمو منٛز ثٲبت چھِ گژھان کہِ پیغمبر خدا صلی اللہ علیہ وآلہ وسلمس پتن اگر کانٛہہ نفر افضل تریٖن، اعلیٰ تریٖن، اتقیٰ تریٖن، اشجع تریٖن شخص چھُ، سُہ گوٚو حضرت امیر المؤمنین علی بن ابی طالب علیہم الصلوۃ والسلام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔